السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ گژھُن شاپِنٛگ کرنہِ أکِس خاص اِنسانَس خٲطرٕ، تہٕ یَپٲرۍ درٛایَس بہٕ، بارہمولہ چھُ مےٚ گژھُن، تہٕ وۄنۍ وٲژٕس بہٕ بارہمولہ۔ أڑِس اوس اَتہِ روٗد پٮ۪وان تہٕ أڑِس اوس اَتہِ دوٚر، تہٕ وۄنۍ وٲژٕس بہٕ بارہمولہ۔ تہٕ سُہ خاص اِنسان کُس چھُ، سُہ وٕچھِو تُہۍ ویٖڈیوَس منٛز برٛونٛہہ کُن، تہٕ بیٚیہِ کیٛاہ کیٛاہ اَنہٕ بہٕ، تہٕ تُہۍ وٕچھِو سُہ ویٖڈیوَس منٛز برٛونٛہہ کُن۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر، تہٕ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تامَتھ۔ آز چھِ مےٚ شاپِنٛگ کَرٕنۍ پنٛنہِ مٔمی خٲطرٕ۔ پنٛنٮ۪ن پیرَنٹَن خٲطرٕ گژھِ اَصٕل پٲٹھۍ ٹایم سپٮ۪نٛڈ کَرُن، تِمَن سۭتۍ گژھِ اَصٕل پٲٹھۍ ٹایم سپٮ۪نٛڈ کَرُن۔ یِتھ کٔنۍ تِمو کِیَر چھِ کٔرمٕژ بَچپَنَس منٛز سٲنۍ، رٔچھمٕتۍ چھِکھ أسۍ، تِتھَے کٔنۍ گژھو أسۍ تِم وٕنکیٚنَس رَچھِنۍ، ییٚلہِ تِم بُڑھاپَس کُن گژھان چھِ، ییٚلہِ تِم ایجڈ گژھان چھِ۔ اَسہِ تہِ پَزِ کہِ أسۍ کَرو تِمَن ہٕنٛز کِیَر تہٕ أسۍ کَرو تِمَن ہٕنٛز خدمت اَصٕل پٲٹھۍ۔ تہٕ یَپٲرۍ گٔیَس بہٕ أکِس بیٚیِس دُکانَس پٮ۪ٹھ، تہٕ یَپٲرۍ وٕچھ مےٚ مٔمی خٲطرٕ فراک سوٗٹ اَکھ زٕ، اَصٕل ٲسۍ اَتہِ فراک سوٗٹ، تہٕ مٔمی دوٚپ، بہٕ تُلہٕ ییٚتی یِم فراک سوٗٹ اَکھ زٕ۔ تہٕ پانَس خٲطرٕ تہِ مےٚ ٲسۍ تھوڑا سا سوٗٹ اَنٕنۍ، تہٕ تُلۍ اَسہِ ییٚتی یِم پَلو، ییٖتیٛاہ تہِ اَسہِ تُلٕنۍ ٲسۍ۔ تہٕ تَمہِ پَتہٕ درٛاے أسۍ برٛونٛہہ کُن۔ اَتہِ ٲسۍ واریاہ زیادٕ اَصٕل یِم خوٗبصوٗرت باسان یِم جوٗتی تہٕ بیٚیہِ یِم چَپلہِ۔ تہٕ وٕچھ اَسہِ اَتہِ تہِ یِم، یِم تہِ ٲسۍ واریاہ اَصٕل، خوٗبصوٗرت ٲسۍ یِم جوٗتی، چَپلہِ تہِ آسہٕ واریاہ اَصٕل۔ تہٕ پنٛنٮ۪ن پیرَنٹَن سۭتۍ گژھِ واریاہ ٹایم سپٮ۪نٛڈ کَرُن، تہٕ یہِ چھِ آسان خۄدا صٲبنہِ طرفہٕ اَکھ گِفٹ اَسہِ خٲطرٕ، تہٕ یِمَن سۭتۍ گژھِ واریاہ اَصٕل ٹایم سپٮ۪نٛڈ کَرُن۔ تہٕ تَمہِ پَتہٕ ٲسۍ مےٚ گَرٕ خٲطرٕ اِنڈور پٕلانٛٹٕس اَکھ زٕ اَنٕنۍ، تہٕ لیکِن ییٚمِس اوس نہٕ کِہیٖنۍ تہِ نہٕ تِم اِنڈور پٕلانٛٹٕس یِم مےٚ ضوٚرَتھ ٲسۍ۔ تَمہِ پَتہٕ دوٚپ مٔمی، مےٚ چھِ کِچنَس خٲطرٕ تھوڑا سا کرٛاکری اَنٕنۍ، تہٕ تَمہِ پَتہٕ ژاے أسۍ یَتھ شوروٗمَس منٛز، تہٕ ییٚتہِ ٲسۍ واریاہ زیادٕ اَصٕل خوٗبصوٗرت ٲسۍ ییٚتہِ کرٛاکری، واریاہ اَصٕل کۄلٮ۪کشَن ٲس یِمَن۔ تہٕ ییٚتہِ تُلۍ اَسہِ چیٖز اَکھ زٕ، تھوڑا سا ایٚکٕسپٮ۪نسِو چھِ یِم دِوان، تہٕ لیکِن مِٹیٖریَل چھِ یِمَن اَصٕل آسان۔ تہٕ تَمہِ پَتہٕ اوس لیٹ تہِ واریاہ گوٚمُت، بۄچھِ تہِ ٲس لٔجمٕژ۔ مٔمی دوٚپ، گۄڈٕ کھٮ۪مو کینٛہہ تہٕ تَمہِ پَتہٕ نیرو أسۍ گَرٕ۔ ییٚتہِ کھیوٚو اَسہِ تھوڑا سا، بیٚیہِ کوٚر تھوڑا ریسٹ تہِ، تہٕ تَمہِ پَتہٕ درٛاے أسۍ گَرٕ۔ ویٖڈیو کیُتھ باسیو تۄہہِ أزیُک ویٖڈیو، کمٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو سون ویٖڈیو لایِک تہٕ بیٚیہِ وٕچھزیو اٮ۪نٛڈَس تامَتھ ضروٗر۔ تَمہِ پَتہٕ وٲتۍ أسۍ گَرٕ۔ اللہ حافظ۔